ہے ہیلو گایز، السلام علیکم۔ امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، اکھ سحر خان، یعنی یُس زن سحرو بٲگۍ چھُ ڈول وایان، پتہٕ چھِ لُکھ گژھان ہُشار۔ دوستو، أمِس سۭتۍ کیٛاہ پرینک کوٚرُکھ کینٛژھو لڑکو، یعنی یہِ کھوژنووُکھ زبردست۔ واللہ چھُ انسانس گژھان خبر کیٛاہ، یعنی یِتھۍ لُکھ چھا سٲنِس کشمیٖرس منٛز۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہِ۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛٹھ وَنو بہٕ تۄہہِ انڈیا چہِ أکِس فیمس ایپ ہٕنٛدِس بارس منٛز، یَتھ زَن ناو چھُ ٹیکزل۔ اگر تۄہہِ IQ یا پریڈکشن لیول تھوڑا بہت اصل چھُ، یہِ ایپ چھِ تۄہہِ خٲطرٕ بنیمٕژ۔ اتھ ایپ پٮ۪ٹھ ہیٚکِو نہٕ صرف تُہۍ 1 گُنا، 2 گُنا، 3 گُنا، 4 گُنا زیٖنِتھ کینٛہہ، بلکہِ تُہۍ ہیٚکِو سیوٚدُے 9 گُنا زیٖنِتھ۔ اگر تُہۍ 10 رۄپیہِ لگٲیِو، تُہۍ ہیٚکِو ڈایریکٹ 90 رۄپیہِ زیٖنِتھ۔ تۄہہِ آسیو پتہ اتھ گیمہِ پٮ۪ٹھ زیننٕچ سٹریٹجی۔ گِنٛدنہٕ برونٛٹھ ہیٚکِو تُہۍ وِننگ لسٹ چیک تہِ کٔرِتھ۔ تُہۍ ٲسِو لاسٹس وٕچھان کینٛہہ نمبر یِم ترٲوِتھ، زٕ یا ترٛےٚ نمبر ترٲوِتھ لگٲیِو تُہۍ کرمس پٮ۪ٹھ پونٛسہٕ۔ یِتھ پٲٹھۍ تُہۍ پنُن پونٛسہٕ ہیٚکِو رِکَور کٔرِتھ، سۭتۍ سۭتۍ ہیٚکِو تُہۍ کینٛہہ ایڈِشنل پونٛسہٕ تہِ اتھ منٛز زیٖنِتھ۔ تو دوستو، چھِنا یہِ کمالٕچ ایپلیکیشن؟ تُہۍ ہیٚکِو یہِ ایپلیکیشن فیس بُکس پٮ۪ٹھ تہِ ڈاؤن لوڈ کٔرِتھ۔ دوستو، تُہۍ کیٛاہ وۄنۍ سونٛچان؟ گٔژھِو تہٕ کٔرِو یہِ ایپ ڈاؤن لوڈ، یۄس زن ناو چھُ ٹیکزل ایپ۔ اَمِچ لِنک چھِ ڈِسکرِپشن باکسس منٛز دِتھ۔ أسۍ گژھو یِمن لُکن سِلوٗٹ کرٕنۍ، یِم زن سحرو بٲگۍ چھِ وایان ڈول، پتہٕ چھِ لُکن کران ہُشار۔ اکھ چھِ یِمن یہِ ثواب واتان، کۭتیاہ اجر آسان یِمن خدا صٲبنہِ طرفہٕ۔ اَمہِ سۭتۍ چھِ سٲری لُکھ گژھان ہُشار، پتہٕ چھِ سحر کھٮ۪وان، یعنی پتہٕ چھُ روزدر بیٚہوان۔ پتہٕ چھِ کینٛہہ بدبخت لڑکہٕ وۄتھان تہٕ کران چھِ یِمن سۭتۍ پرینک۔ دوستو، یہِ چھُنہٕ سہل کینٛہہ، 2:30 بجے وۄتھُن، پتہٕ پھیرُن آنگنو مٔنٛزۍ، وایُن ڈول سڑکہِ پٮ۪ٹھ، کیٛازِکہِ سڑکہِ پٮ۪ٹھ ہیٚکہِ جانور تہِ ٲسِتھ۔ اَسہِ پزِ یِمن سلوٗٹ کرُن، یِمن پزِ اَسہِ ریسپیکٹ کرُن۔ مگر دوستو، اَسہِ چھِ یِمن کھوژناوان۔ باقی دوستو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز یِمن متعلق کیٛاہ آسہِ تُہنٛز راے۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ ویڈیو بٲیِس اجازت، اللہ حافظ۔